ووٚنُس کہِ مےٚ ووٚن مُسلمان ڈاکٹرو کہِ أسۍ ہسا گژھو نہٕ کٔشیٖرِ۔ چٲنِس مٲلۍ سٕنٛدۍ فزِشنن ووٚن، ژےٚ چھُنا ووٚنمُت کہِ مےٚ چھُ ژوٚلمُت، یوٗتاہ ژےٚ تھوٚومُت کورٮ۪ن کر نِکاح اَسہِ سۭتۍ، ژٕ ژوٚل راتو رات۔ پتہٕ یُتھُے تورٕ آو، عمر رضی اللہ چھُ یِمن وَنان، دوٚپُن، تٔمۍ ہسا ووٚن نہٕ زانٛہہ تہِ بہٕ ترٕ کٔشیٖرِ واپس۔ اگر ژےٚ پَے ٲسٕے، اگر ژےٚ پَے ٲسٕے حالات چھِ خراب، تیٚلہِ کیٛازِ سوٗزتَتھ ژےٚ؟ ژٕ چھُکھ تی کران یہِ ہِٹلرن کوٚر جِوزن سۭتۍ۔ ژٕ چھُکھ تی کران یُس زن ایچمینن کوٚر جِوزن سۭتۍ۔ ژٕ چھُکھ تی کران یُس زن یوگوسلاویاہس منٛز مُسلمانن سۭتۍ گوٚو۔ ژٕ چھُکھ تی کران یُس زن بوسنیاہس منٛز گوٚو مُسلمانن سۭتۍ۔ ژٕ چھُکھ بٹن سۭتۍ تی کران۔ ژٕ چھُکھ تٔمِس ساتھیُک حصہٕ۔ سونٛچ پننہِ جایہِ۔ پگاہ ییٚمہِ سُنٛد کوٹ یی، پگاہ ییٚمہِ سُنٛد ریٹریبیوٗشن گژھِ، پگاہ ییٚمہِ سُنٛد جتہٕ گژھِ، ژٕ کیٛاہ آسکھ کوٹس منٛز؟ ژےٚ تہِ یی پرٛژھنہٕ، یہِ چلہِ نہٕ، حالات ٹھیٖک ہیں؟ حالات کم چھِ ٹھیٖک تتہِ؟ تتہِ پادرین کڑان، تتہِ سپریم کورٹ آف شریعت۔ راتھ اوس پیپرس منٛز 500 سرپنچو کوٚر ریزاین۔ ژٕ کیٛاہ ونان حالات ٹھیٖک ہے؟ تتہِ مٔشیٖد، اعتقٲدی مٔشیٖد، وہابی مٔشیٖد بنان۔ ژٕ کیٛاہ ونان حالات چھِ ٹھیٖک تتہِ؟ تتہِ کم حالات چھِ ٹھیٖک؟ تتہِ چھِنہٕ کٕہٕنۍ حالات ٹھیٖک۔ ڈرم چھِو کران، تِہنٛدِ سایڈٕ چھُکھ کھڑا، تِہنٛدِ دۄنہِ منٛز چھُکھ، تِہنٛدِ فوجُک کمانڈر چھُکھ۔ کیٛازِ وَن اگر چھُے کُنہِ جایہِ ژےٚ کٲنٛسہِ، پَکھ برونٛٹھ کُن۔ اگر کُنہِ جایہِ بھایی چارُک أکسٕے جگہٕ وٕچھی، پَکھ برونٛٹھ کُن۔ وٕچھ دُنیاہَس منٛز کِتھ پٲٹھۍ چھِ ڈسپلیسمنٹ ریورس آمژٕ کرنہٕ۔ وٕچھ جسٹس کِتھ پٲٹھۍ چھُ یِوان دِنہٕ۔ وٕچھ جینوسایڈ کِتھ پٲٹھۍ چھُ ریورس گژھان۔ ژٕ کَتہِ چھُکھ یہِ کران؟ ژٕ چھُکھ ڈرامہ بٲزی کران۔ یہِ ڈرامہ بٲزی کۭتِس کالَس چلہِ؟ بہٕ وَنو اکھ چیٖز، پٔتمٮ۪ن 2 ؤرین کوٚر عمر عبداللہن تی۔ یہِ سوٗنٛچِتھ کہِ بہٕ نیرٕ مُفتیَس برونٛٹھ۔ مُفتی سٕنٛدِ کھۄتہٕ زیادٕ پَہَن باسہٕ بہٕ پرو سیپریٹسٹ۔ مُفتی سٕنٛدِ کھۄتہٕ زیادٕ پَہَن باسہٕ بہٕ کوٚمنل۔ مگر اَکھ چیٖز وَنو بہٕ، یہِ چھُ تیُتھ قٕصہٕ آسان، یہِ چھُ کنجہِ پوٗرۍ آسان۔ اگر وٕنکیٚنَس عمر عبداللہ الیکشن لَڑِ، ووٹ یِنہٕ سا، سرینگرَس منٛز تہِ یِن سا، گاندربلَس منٛز تہِ یِن سا، ؤنِو پننہِ جایہِ مےٚ أمِس کَتھ۔ یہِ چھُنہٕ سپدان۔ وقت بدلیو۔ بھگوان چھُو تۄہہِ سۭتۍ۔ اِنسان چھُو تۄہہِ پانَس سۭتۍ آلریڈی۔ تۄہہِ ہارنٲو نہٕ کٕہٕنۍ۔ صرف چھُو اَتھ برٛہمَس پٮ۪ٹھ تھپھ کَرٕنۍ۔ صرف چھُو تٔمِس وَنُن، مےٚ چھُنہٕ تٔتی روزُن۔ ژٕ چھُکھ کوٚمنل۔ ژےٚ چھُے نہٕ سونٛچ۔ بھایی چارُک سونٛچ چھُے ژےٚ۔ ژےٚ کوٚرتَن کٲشُر سماج ختم۔ ژےٚ کٔرتَن کٔشیٖر ختم۔ مےٚ چھُنہٕ ژےٚ سۭتۍ۔ چانہِ ناوٕ، چانہِ، بہٕ کَرَن نہٕ کٔشیٖر ژےٚ حوالہٕ۔ بہٕ بچاوَن کٔشیٖر۔ وامن اوتارُن گۄڈٕنیُک پوٚت چھُ پَنُن کشمیٖر۔ گۄڈٕنیُک پوٚت چھُ وامن اوتارُن پوٚت چھُ پَنُن کشمیٖر۔ تُہۍ ترٛٲیِو یہِ پَنُن کشمیٖر اَتھ پوٚت۔ سورُے کینٛہہ ہارِ، سورُے دُشمن گژھِ، سورُے طلسم گژھِ ختم، سٲرٕے مایا پھُٹہِ۔ یہِ تھٲیِو پنٛنِس پانَس منٛز پَژھ۔ أسی ٲسۍ تہٕ أسی آسو۔ اَسی دور کَرِ پَتہٕ تۄہہِ وَتھ۔ Our demand! Our demand! Our demand! Our demand! We want! We want! We want! We want! چون تقدیٖر، میون تقدیٖر۔ چون تقدیٖر، میون تقدیٖر۔ بھارت ماتا کی! بھارت ماتا کی! ہندو دھرم کی! ہندو دھرم کی! ہندو دھرم کی! Our demand! Our demand! Our demand! We want! We want! We want! We want! Hindu دھرم کی! بھارت ماتا کی! بھارت ماتا کی! اَکُے اومکار یُس نابہِ درے، بُمبے برہمانڈس ژھیوٚن کرے، اَکُے منتر یُس جگس تھَوِ، تٔمِس ساس منتر کیٛاہ زن کرے۔ یہِ چھُ منتر اکھ، یہِ تھٲیِو یاد، اومکار چھُ ہتہٕ بٔدٮ۪ن روٗپن منٛز یِوان۔ اومکار چھُ ہتہٕ بٔدٮ۪ن روٗپن منٛز یِوان۔ پنُن کشمیٖرس تھٲیِو یاد۔ پنُن کشمیٖرس تھٲیِو یاد۔ اس لیے مےٚ چھُ تۄہہِ سارنٕے نِویدن، یِنہٕ والٮ۪ن دۄہن منٛز پنُن کشمیٖر کِس پرکلپس سۭتۍ، سنکلپس سۭتۍ، پنُن کشمیٖر کٮ۪ن ایکٹیویٹیزن سۭتۍ ہر دۄہ اتھ منٛز جُڑِو۔ اکھ کتھ ونو بہٕ، مےٚ ووٚن اوترٕ أکۍ برہمنن، برہمن چھُ، بٹہٕ برہمنٕے چھُ، دوٚپُن، اکھ کتھ تھٲیزِ اجے جی یاد، ہون چھُ تٔمِسٕے شایان، ہون چھُ سُے ہٮ۪کان کٔرِتھ یُس نیتہِ کرم کرِ۔ یُس نفر ہونٕے یوت کرِ، تٔمِس چھُنہٕ نیتہِ کرم تہِ توران تہٕ ہون تہِ توران۔ نیتہِ کرم کٔرِو، سٲزِو، پرتِشٹھا کٔرِو۔ ہونن میلوٕ پانے، اورٕ یی بھگوتی آواہن کٔرِتھ دیٖوٕ برونٛٹھ کَنہِ کھۄنہِ منٛز دیٖوٕ پھل دٲرِتھ۔ یہِ سنکلپ کٔرِتھ کہِ نیتہِ کرم چھُ کرُن تہٕ ہون چھُ کرُن۔ بہٕ چھُس تۄہہِ سارنٕے از دۄہ اَمہِ کِنۍ مُبارک باد دِوان کہِ از دۄہ چھُ سنکلپُک دۄہ تہٕ تۄہہِ کوٚروٕ سنکلپ، اَمہِ سنکلپُک مُبارک، یِہوٚے سنکلپ تھٲوِو زِندٕ۔ بہٕ چھُس برونٛہہ کَران۔